گوٚو، اَسہِ چھِ پہل کرٕنۍ نکاحس منٛز۔ اَسہِ چھُنہٕ زٕہٕنۍ تہِ پنُن جوان ڈِس اپوینٹ کرُن نکاح حوالہٕ۔ ہے، کیٛاہ کرکھ نکاح؟ ہے، وُنہِ چھےٚ عمرٕے چھے نکاح۔ پرٛار سا فی الحال ؤری ژور پانٛژھ نیرن یِتھ پٲٹھۍ ییٚتہِ عموٗمی طور وننہٕ چھُ یِوان۔ پتہٕ چھُ یہِ جوان بِچور مُختٔلِف گِردِ آبس منٛز ہٮ۪نہٕ یِوان تہٕ پتہٕ چھُ مول تہِ لگان مُصیٖبتس تہٕ موج تہِ لگان مُصیٖبتس۔ پتہٕ چھِ یہِ کوٗر مُختٔلِف گِردِ آبس منٛز ہٮ۪نہٕ یِوان۔ پتہٕ چھُ مول دپان، وۄنۍ گوٚژھ یہِ نار ژھٮ۪تہٕ گژھُن، موج دپان، یہِ نار گوٚژھ ژھٮ۪تہٕ گژھُن۔ یہِ چھُ پتہٕ یہِ نار ژھٮ۪تہٕ گژھان، یہِ چھُ پتہٕ ژھٮ۪تہٕ گژھان، مگر تبٲہی تہٕ بربٲدی، تبٲہی تہٕ بربٲدی۔ نکاحٕچ وتھ چھِ اسلامن یلہٕ تھٲومٕژ۔ نکاح کٔرِو پسند پننٮ۪ن جوانن ہٕنٛدِ خٲطرٕ، پننٮ۪ن بچین ہٕنٛدِ خٲطرٕ۔ نکاح کٔرِو پسند۔ علی رضی اللہ تعالیٰ عنہ چھُ کران بیان، دپان، مےٚ کٔر نبی اکرم صلی اللہ علیہ وسلمو کینٛہہ نصیحت۔ تتھ نصیحتس منٛز ٲس اکھ نصیحت یہِ تہِ، میانہِ گوٚبرٕ، یُتھُے بچہٕ آسی بالغ گژھان، کوٗر یا لڑکہٕ آسی بالغ گژھان، یُتھُے یِہنٛدِ رشتہٕ خٲطرٕ آسی پیغام یِوان، اتھ اندر ٲسۍ زِ کران جلدی۔ یعنی یُتھُے یِہنٛدِ رشتُک پیغام آسی یِوان، یِہنٛدِ نکاحُک آسی پیغام یِوان، پرٛاران ٲسۍ زِ نہٕ، بہتریٖن رشتُک انتخاب کٔرِتھ ٲسۍ زِ پننہِ کورِ یا پننِس لڑکس نکاح ٲسۍ زِ کران۔ أسۍ چھِ ژھانڈان ییٚتہِ۔ ییٚتہِ چھُ کورِ مول دِوان گۄڈٕ وۄنۍ گامہٕ پتہٕ گامہٕ، بہٕ ہسا کرٕ ہا کورِ، مگر لڑکہٕ گژھِ مُلٲزِم آسُن۔ یہِ چھُ وۄنۍ دِوان۔ ییٚتہِ چھُ لڑکہٕ، یہِ حظ لڑکہٕ مول تہِ، گوٚبرٕ مول تہِ، سُہ تہِ چھُ آسان ژھانڈان، ہے، اَسہِ ہسا اوس ڈاکٹر صٲبس رشتہٕ کرُن، مگر کوٗر گٔژھ ڈاکٹرے آسٕنۍ۔ اَسہِ ہسا اوس ماسٹر جی یس نکاح کرُن، کوٗر تہِ گٔژھ مُلٲزمٕے، یہِ تہِ گٔژھ ماسٹرٕے آسٕنۍ۔ یہِ شوٗبہِ ہا تیٚلہِ، نتہٕ شوٗبہِ نہٕ۔ أسۍ چھِ پرٛاران۔ یہِ چھُنہٕ صحیح طریٖقہٕ۔ اَوَے چھِو تُہۍ وٕچھان سٲنِس معاشرس منٛز بے حیٲیی عام، بے شرمی عام، بدکٲری عام، بے حیٲیی عام۔ تُہۍ وٕچھِو، بازرن منٛز چھُ نیرُن بنان، سکوٗلن، کالجن، یونیورسٹین منٛز یِم تربیت گاہ ٲسۍ سٲنۍ، ییٚتہِ تربیت گژھان ٲس، ییٚتہِ سون مستقبل بنان اوس، سُہ تہِ چھُنہٕ وٕنکیٚس محفوٗظ۔ تتہِ تہِ چھُ وٕنکیٚس کردارس، حیاہس جنازٕ درٛامُت۔ بہتر تہٕ افضل چھُ یی، بچہٕ گوٚو بالغ، أمۍ سٕنٛدِ نکاحُک کرو فوری طور سنٛز۔ اور اتھ سلسلس منٛز کرو نہٕ کُنہِ تہِ قٕسمُک کانٛہہ دقیقہ فروگذاشت، بالکل کرو نہٕ اتھ اندر دقیقہ فروگذاشت۔ مول گژھِ امہِ اعتبار حساس آسُن، موج گژھِ امہِ اعتبار حساس۔ یِمن کرٕ بہٕ گۄڈَے عرض، بہٕ کرٕ یِمن عرض کہِ تۄہہِ نِیِو یہِ کوٗر زٲنِتھ، أمِس کٔرۍزیو کورِ ہٕنٛز قدر۔ تُہۍ ٲسِو پانہٕ تہِ کورِ مٲلۍ، لہذا کٔرِتھ کٔرۍزیوس کورِ ہٕنٛز قدر۔ اکثر چھُ وٕچھنہٕ یِوان یِمن کورٮ۪ن سۭتۍ چھِ زیادتی گژھان۔ ٹھیٖک چھا؟ یہِ چھُ مولٕے زانان أمِس کورِ ہٕنٛز قدر، کوٗر کیٛاہ چھِ۔ رسول کریم صلی اللہ علیہ وسلم اوس عربہٕ کِس معاشرس منٛز یہِ اعلان کران، یتھ معاشرس منٛز یہِ اعلان کرنُے جُرم اوس۔ لوٗکو، کورٮ۪ن کٔرِو عزت تہٕ قدر۔ کورِ مول چھُ محمد رسول اللہ۔ یہِ اوس بوٚڑ اعلان اتھ معاشرس۔ اتھ سوسایٹی منٛز اوس نہٕ یہِ اعلان لۄکُٹ کرُن، یہِ اوس مترادف جنگ یہِ اعلان۔ مگر نبی علیہ السلام ٲسۍ ونان، أسۍ چھِو کورِ مٲلۍ، کورٮ۪ن کٔرۍزیو قدر، أمِس میانہِ بیٚنہِ کٔرۍزیو قدر۔ بہٕ چھُس پننِس بٲیِس تہِ ونان، یہِ تھٲیزٮ۪ن خۄش تہٕ خۄشحال۔ ژےٚ چھِ ذمہٕ دٲری أمۍ سٕنٛدِ نان و نفقٕچ، أمۍ سٕنٛدِ عزتٕچ، أمِس کٔرۍزِ عزت تہٕ احترام، أمِس سۭتۍ ورتٲوزِ شفقت، أمِس سۭتۍ ورتٲوزِ محبت۔ أمۍ ترٛوو پنُن علاقہٕ، پنُن رشتہٕ، پنُن مول، پنٕنۍ بٲے، پننہِ بیٚنہِ، پنٕنۍ موج، پنُن یہِ سورُے علاقہٕ، یتھ علاقس منٛز أمۍ 20-25 ؤری آسن دِتمٕتۍ، یا 22، 23، 24، کٔژ ؤری آسن دِتمٕتۍ، یہِ سورُے چھُ ذہنس اندر تھاوُن۔ یِمن سۭتۍ چھُ احسان معاملہٕ کرُن۔ نبی علیہ السلام فرمو، بہتر چھُ تۄہہِ منٛز سُہ یُس گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز بہتر۔ میانہِ بایی، بہتر روٗزِ پننہِ گرٕ واجنہِ سۭتۍ۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. لقد كان لكم في رسول الله أسوة حسنة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلم جوان میانے، زانُن پنُن پیمبر۔ مت گژھ آن مانے، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ سُہ چھُ در گُذر سراسر، سُہ چھُ رحمتُک سمندر۔ سُہ چھُ در گُذر سراسر، سُہ چھُ رحمتُک سمندر۔ تس کُن وُچھِتھ ژلان شر، زانُن پنُن پیمبر۔ مسلم جوان میانے، زانُن پنُن پیمبر۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ سون خالق تہٕ سون مالک۔ اللہ تعالیٰ قرآن کریمس منٛز فرماوان، "قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير۔" اے محمد صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو حض، "قل اللهم مالك الملك"، اللہ تعالیٰ چھُ مالک الملک، اللہ تعالیٰ چھُ بادشاہن ہُنٛد بادشاہ۔ سُہ بندو منٛز ییٚمِس یژھان چھُ بادشٲہی عطا کرٕنۍ، تٔمِس چھُ بادشٲہی عطا کران۔ ییٚمِس یژھان چھُ بادشٲہی چھینٕنۍ، تٔمِس چھُ بادشٲہی چھینان۔ "وتعز من تشاء وتذل من تشاء"۔ سُہ ییٚمِس یژھان چھُ عزت دیُن، تٔمِس چھُ عزت دِوان۔ ییٚمِس یژھان چھُ عزت چھینُن، تٔمِس چھُ عزت چھینان۔ "بيدك الخير"، خٲر چھُ اللہ تعالیٰ ہس نِش۔ "إنك على كل شيء قدير"، سُہ رۄب چھُ پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ مُکمل قدرت تھاوان۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲے۔ اللہ تعالیٰ ہن دیُتنکھ لقب، "وما أرسلناك إلا رحمة للعالمين"۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ أسۍ چھِ مجلس نکاحس اندر وٕنکیٚس جمع سپدیمٕتۍ۔ قرآن و سنت چھُ باضابطہ طور نکاح حوالہٕ اسہِ رہبری کران۔ قرآن چھُ اول پٮ۪ٹھ آخرس تام، نبی علیہ الصلوۃ والسلام سٕنٛدۍ فرامین چھِ اسہِ اول پٮ۪ٹھ آخرس تام باضابطہ طور رہبری تہٕ رہنمٲیی کران ییٚمہِ نکاح حوالہٕ۔ رسول کریم صلی اللہ علیہ وسلم کرن بیان سُہ مشہوٗر حدیث یُس تۄہہِ اندر تقریباً سارنٕے مُسلمانن آسہِ یاد۔ تِمو فرمو، "النکاح من سنتی فمن رغب عن سنتی فلیس منی۔" نکاح کرُن چھُ میانیو سُنتو اندر، یُس میانہِ سُنت نِش کرِ اعراض، یُس میانہِ سُنت نِش ژلہِ، دپہِ بہٕ کرٕ رہبانیت اختیار۔ ہے بہٕ ہسا بنہٕ راہب، مےٚ چھنہٕ نکاحٕچ ضروٗرت۔ تٔمِس متعلق چھُ فرمانِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، "النکاح من سنتی فمن رغب عن سنتی فلیس منی۔" یُس نکاح نِش اعراض کرِ، تس چھُنہٕ کٕہٕنۍ تہِ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ گوٚو نکاح حوالہٕ چھُ اسہِ اسلامن زور دیُتمُت اتھ پٮ۪ٹھ۔ أسۍ گژھو اوے فکر مند آسٕنۍ بحیثیت والدین۔ بحیثیت والدین گژھِ مول فکر مند آسُن، موج گژھِ فکر مند آسٕنۍ۔ یُتھُے بچہِ بالغ گژھِ، کوٗر آسہِ، لڑکہٕ آسہِ، مول موج گژھِ اسٕنٛدِ نکاحٕچ کرٕنۍ فکر۔ یہِ گژھِ باضابطہ طور اسٕنٛدِ نکاحٕچ کرٕنۍ تیٲری۔ کُنہِ صوٗرتس منٛز گژھِ نہٕ مول موج ٹالُن بچہِ سُنٛد نکاح۔ کٔشیٖرِ منٛز چھُ یہِ عام، ییٚتہِ ییٚلہِ بچہِ چھُ بالغ گژھان، مول چھُ ونان وُنہِ نیرنس 5-10 ؤری، موج چھِ ونان وُنہِ کڑِ سٲنۍ کوٗر 5-10 ؤری ییٚتہِ گرس اندر۔ نتیٖجہٕ چھُ نیران معاشرس منٛز چھِ بے حیٲیی میلان فروغ، معاشرس منٛز چھُ بے شرمی میلان فروغ، معاشرس منٛز چھِ انارکی پھٔہلان امہِ چیٖزٕ سۭتۍ۔ اوے چھُ اسلامن سدِ باب کوٚرمُت اتھ چیٖزس۔ اسلامن چھُ جٲیز طریٖقہٕ دیُتمُت، نکاحُک طریٖقہٕ۔ مگر موجودٕ زمانس منٛز چھُ مُسلمان امہِ طریٖقہٕ نِش ژلان، یُس اسلامن جٲیز دیُت قرار۔ امہِ طریٖقہٕ نِش چھُ مُسلمان ژلان، امہِ طریٖقہٕ نِش چھُ مُسلمان دوٗر۔ اوے چھِ جوانو میانیو ضروٗرت، یُتھُے تُہۍ بالغ ٲسِو گژھان، اگر تُہنٛدۍ گرِکۍ تُہنٛدِ نکاحُک پرسان تُلن نہٕ، تُہۍ ٲسۍزیو پانے فکر مند گٔژھِتھ پننِس مٲلِس پٮ۪ٹھ حُجت کران قٲیِم۔ تٔمِس ٲسۍزیو ونان، "ابا جان، بہٕ چھُس بالغ گوٚمُت، مےٚ چھِ نکاحٕچ ضروٗرت۔" اللہ بچٲیِن، اگر نہٕ ژٕ نکاح کرِہم صحیح وقتس پٮ۪ٹھ، مُمکِن چھُ بہٕ گوٚژھُس نہٕ غلط کامہِ لگُن، بہٕ گوٚژھُس نہٕ غلط وتھ کرُن اختیار، بہٕ گوٚژھُس نہٕ بنُن شیطان سُنٛد آلہ کار۔ اکھ شخص وُچھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس جوان، خوٗبصوٗرت تہِ اوس۔ أمِس کٔرۍ نبی علیہ الصلوۃ والسلام سوال، فرمٲے، جوان، اللہ تعالیٰ ہن چھُے مال دولت سوٗزمُت؟ عرض کوٚرُن، دوٚپُن، مےٚ حض چھُ رۄبن دینار سوٗزمٕتۍ، درہم سوٗزمٕتۍ، بہٕ حض چھُس رۄبن پننہِ رحمت سۭتۍ کوٚرمُت مالا مال۔ رۄبا، یتھ جماعتس اندر تہِ آسن واریاہ اتھٕ دار وٕنہِ تِم، یِم نہٕ ژےٚ ورٲے آسن اتھٕ دارن کٲنٛسہِ، کرُکھ تِم تہِ پننہِ رحمت سۭتۍ مالا مال۔ کرُن یہِ جماعت از فیض یاب۔ اے عرش والہِ، از ییٚمِس یہِ جٲیز حاجت تٔمِس کر روا۔ اے میانہِ رۄب، أسۍ چھِ زانان، أسۍ سٲری چھِ چانہِ دربار مفلس تہٕ گداگر۔ ژےٚ چھُتھ پانے کوٚرمُت اعلان، لوٗکو، تُہۍ سٲری چھِو فقیٖر میانہِ دربار۔ واللہ هو الغنی الحمید۔ رۄبا بادشاہ چھُکھ ژٕ پانے ہوت۔ از چھِ أسۍ فقیٖر دعا کران، کر اسہِ پننہِ ڈیرٕ سیر۔ رۄبا مہ تھاو پانس سوا کٲنٛسہِ ہُنٛد محتاج۔ رۄبا مہ تھاو پانس سوا کٲنٛسہِ ہُنٛد محتاج۔ آمین یا رب العالمین۔ أمِس جوانس پرٛژھُکھ، ژےٚ چھُکھ اللہ تعالیٰ ہن نووزمُت؟ أمۍ کوٚر عرض، اہن، بہٕ حض رۄبن پننہِ رحمت سۭتۍ نوازمُت، مےٚ حض دینار، مےٚ حض درہم، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پرٛژھٮ۪س، اے میانہِ گوٚبرٕ، اے میانہِ جوانہٕ، اگر رب العالمینن مال چھُے کوٚرمُت عطا، تیٚلہِ سا مےٚ وَن کیٛاہ نکاح چھُتھا کوٚرمُت؟ یہِ لوٚگ عرض کرنہِ، دوٚپُن، وُنہِ چھُم نکاح کرنَے یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ وُنہِ نکاح کرنَے، اگرچہِ اللہ تعالیٰ ہن نوازمُت چھُس، پرٛٮ۪تھ کینٛہہ چھُم اللہ تعالیٰ ہن سوٗزمُت، پرٛٮ۪تھ کانٛہہ نعمت چھَنہٕ مےٚ پٮ۪ٹھ پوٗرٕ کٔرمٕژ، مگر مےٚ حض چھُ وُنہِ نکاح کرنَے یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام وٕچھِو کیٛاہ فرموس۔ کٔشیٖرِ منٛز ییٚلہِ کانٛہہ یی نا اَسہِ نِش مشورٕ ہیٚنہِ، ہے بہٕ کرٕ ہا نکاح، تُہُنٛد کیٛاہ راے اَتھ منٛز؟ أسۍ چھِ دَپان، بایا، یہِ گٔے پننہِ آزٲدی شرٛاکھ والٕنۍ۔ اِنسان نکاح کرکھ، اگر نکاح کوٚرُکھ، آزٲدی گٔیی ختم۔ اگر نکاح کوٚرُتھ، یہِ گوٚو پننٮ۪ن پونٛسن زورٕ پنٕنۍ پریشٲنی مٔلۍ ہیٚنۍ۔ ہے اِنسان نکاح کرکھ، امہِ نِش ژٔلہِ زِ انہُر پان چھُے شہزاد پان۔ کٔشیٖرِ منٛز چھِنہٕ حض یی ونان، ییٚلہِ کانٛہہ نکاحُک مشورٕ ہٮ۪وان، أسۍ چھِس دپان، ہتا بایا، یہِ گوٚو آزٲدی پنٕنۍ ختم کرُن، یہِ گٔے پریشٲنی مٔلۍ ہیٚنۍ۔ نکاح کٔرۍ زِ نہٕ، یوٗتاہ پِلی کر ؤری ؤری، فی الحال کٔرۍ زِ نہٕ نکاح۔ وٕچھِو سخت کلام، وٕچھِو أمِس شخصس کیٛاہ اوس۔ نبی اکرم صلی اللہ علیہ وسلم فرموس، گوٚو ژےٚ چھُتھ نہٕ وُنہِ نکاح کوٚرمُت کینٛہہ؟ أمۍ کوٚر عرض، نہ حض۔ فرموس، مےٚ چھُ خدشہِ، ژےٚ چھُے رب العالمینن دولت سوٗزمٕژ، ژٕ چھُکھ رب العالمینن کوٚرمُت مالا مال، مگر اے میانہِ گوٚبرٕ، مےٚ چھُ باسان ژےٚ گوٚژھُے نہٕ شیطان بناوُن پنُن آلہ کار، ژےٚ گوٚژھُے نہٕ شیطان پنُن سٲتھی، ژےٚ گوٚژھُے نہٕ شیطان بناوُن پنُن آلہ کار۔ لہذا کٔرِتھ فرموہس، ژٕ کٔرۍ زِ یوٗت جلد پِلی تیوٗت کٔرۍ زِ نکاح۔ کیازِ نکاح چھُ انسانس کردارس کران رٲچھ، نکاح چھُ انسان سٕنٛدِس عفتس کران رٲچھ، نکاح چھُ انسان سٕنٛدِس ایمانس کران رٲچھ، نکاح چھُ انسان سٕنٛدِس عزتس کران رٲچھ، نکاح چھُ انسان سٕنٛدِس عفتس کران رٲچھ۔ اوے فرمو بیٚیِس حدیثس منٛز پٔزۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ اے امت کیو نوجوانو، یُتھُے تُہۍ استطاعت لٔبِو، تُہۍ کٔرِو نکاح۔ معنی گوٚو، یُتھُے تُہۍ اَتھ قٲبِل گٔژھِو، تُہۍ ہیٚکِو تھوڑا بہت مہر دِتھ، تُہۍ کٔرۍزیو نکاح۔ امہِ پتہٕ فرمو، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ امہِ نکاح سۭتۍ کٔرِو رۄب تُہنٛدٮ۪ن چشمن حفاظت۔ معنی گوٚو، بدنظری نِش بچاوِ نکاح کہِ برکت رۄبِ کائنات۔ از دپان جوان، مےٚ چھُنہٕ نظرن پٮ۪ٹھ قابوٗوٕے، بہٕ چھُس نہٕ نظرٕ پننہِ ہٮ۪کان کنٹرولٕے کٔرِتھ۔ مولوی صٲب، مےٚ دِتھ کانٛہہ نُسخہٕ، مےٚ دِتھ کانٛہہ وظیٖفہٕ، بہٕ گوٚژھُس بد نظری نِش بچُن، بہٕ گوٚژھُس پننٮ۪ن چشمن ہٮ۪کُن حفاظت کٔرِتھ۔ میانیو جوانو، میانیو مسلمان ساتھیو، اگر یژھان چھُو نظرٕ تھاونہِ پاک، چشمہٕ تھاونہِ پاک، تیٚلہِ چھُ اسلامن بہتریٖن طریٖقہٕ دیُتمُت، سُہ گوٚو نکاح۔ نکاحس متعلق فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم، فإنه أغض للبصر۔ نکاح چھُ چشمن کیٛاہ کران؟ حفاظت۔ یہِ چھُ بدنظری نِش بچاوان۔ یہِ چھُ گۄڈٕنیُک فٲیدٕ اَتھ نکاحس۔ وأحصن للفرج، بیٚیہِ چھُ نکاح تُہنٛدِس شرمگاہس کران رٲچھ۔ معنی گوٚو، یہِ چھُ شرمگاہس تہِ تُہنٛدِس حفاظت۔ یہِ چھُ بدکٲری نِش تہِ تۄہہِ یہِ نکاح بچاوان۔ یہِ چھُ عفتس کران رٲچھ۔ یہِ نکاح چھُ مسلمان سٕنٛدِس کردارس کران رٲچھ۔ یتھ کردارس أزکِس دورس منٛز رٲچھ کرٕنۍ سٮ۪ٹھاہ زیادٕ مُشکل چھِ۔ پنُن کردار بے داغ تھاوُن یتھ دورس منٛز کوٗت حض مُشکل؟ واریاہ زیادٕ مُشکل، واریاہ زیادٕ مُشکل۔ کیازِ حالاتٕے چھِ تِتھی، بقولِ شیخ، ژالُن چھُے وُزمل تَے ترٛٹَے، ژالُن چھُے منٛز اتھس نار، ژالُن چھُے پربتس کرنہِ اٹے، ژالُن چھُے یِکوٹ کھیٚنۍ زہر خار۔ یتھ دورس منٛز پنُن کردار بچاوُن بے داغدار گژھنہٕ نِش، پنُن کردار بچاوُن داغدار گژھنہٕ نِش، پنُن عفت بچاوُن، پنُن عزت بچاوُن، یہِ چھُ واریاہ زیادٕ مُشکل۔ اتھ چھُ اقبال ونان، حیا نہیں ہے زمانے کی آنکھ میں باقی، حیا نہیں ہے زمانے کی آنکھ میں باقی، اللہ کرے تجھ کو عطا جدت کردار۔ رۄبہ کر سانٮ۪ن جوانن عزتس رٲچھ، کرُکھ عفتس رٲچھ، کر میانٮ۪ن ہمشیرن عزتس رٲچھ، کر میانٮ۪ن ہمشیرن عفتس رٲچھ۔ رۄبہ، یہِ چھُ تیوٗت سخت دور، یہِ چھُ تیوٗتاہ زیادٕ کٹھِن دور۔ سۄ پیشن گویی یۄس پیشن گویی کٔرِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ پیشن گویی چھِ فِٹ یِوان یتھ زمانس پٮ۪ٹھ۔ تِمو فرمو، میٲنِس اُمتس واتہِ اکھ دور، اکھ مسلمان شۄنٛگہِ کالچن ایمان کِس حالتس اندر، صُبحن ییٚلہِ وۄتھِ سُہ آسہِ کٲفِر بنیومُت، سُہ وۄتھِ کُفر کِس حالتس اندر۔ صُبحن شۄنٛگہِ مومِن، شامن آسہِ کٲفِر، شامن آسہِ مومِن تہٕ صُبحن آسہِ کٲفِر۔ برابر چھِ یہِ پیشن گویی موجودٕ زمانس پٮ۪ٹھ فِٹ یِوان۔ از چھُ پنُن کردار بچاوُن، پنُن ایمان بچاوُن، پنُن عزت بچاوُن سٮ۪ٹھاہ زیادٕ کرٛیوٗٹھ۔ صورت چھِ اکٲے، اگر یژھان چھُو پننِس عزتس رٲچھ کرٕنۍ، میانیو بیٚنیو تہٕ میانیو بایو، اگر یژھان چھُو پنُن عزت گوٚژھ بے داغ روزُن، یہِ گوٚژھ نہٕ داغدار گژھُن، عفتس گٔژھ گژھٕنۍ رٲچھ، شرمگاہس گٔژھ گژھٕنۍ رٲچھ، تیٚلہِ چھُ اسلامن نکاحٕچ وتھ تھٲومٕژ یلہٕ۔ ؤلِو سا یِیِو، بٔنٛدِو رشتہٕ نکاح کِس رشتس اندر، ؤلِو سا بٔنٛدِو یتھ بہتریٖن رشتس اندر، یُس بہتریٖن دیُت قرار بہتریٖن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ عربس منٛز ٲسۍ مختلف قسمٕکۍ نکاح رٲیِج، تِم سٲری نکاح کٔرۍ رد نبی علیہ الصلوۃ والسلام۔ تِم سٲری نکاح کٔرِکھ رد۔ تتہِ اوس اکھ نکاح رٲیِج، اکھ مرد اوس بیک وقت، یا اکھ زٔنۍ ٲس بیک وقت واریاہن مردن سۭتۍ نکاح کران۔ پتہٕ ییٚلہِ أمِس حمل اوس ٹھہران، بچہٕ اوس زٮ۪وان، یہِ ٲس یِمن سارنٕے مردن انان بُلٲوِتھ، ییٚمہِ سٕنٛدِ کھۄنہِ منٛز بچہٕ ترٛایہِ ہے، تٔمِس اوس پٮ۪وان بچہٕ قبوٗل۔ یِتھے پٲٹھۍ ٲسۍ تَتہِ گرٕ آسان یَلہٕ، تَتہِ اوس کینٛہَن گرن پٮ۪ٹھ جھنڈی لٔگِتھ آسان، تَتہِ اوس جھنڈٕ آسان لٲگِتھ تھوٚمُت زَنہِ۔ یہِ گرٕ اوس آسان یَلہٕ، ییٚمِس مرضی گژھِ ہے اَتھ گرس منٛز دٲخل گژھنٕچ، سُہ اوس گژھان پننہِ مرضی مُطابق اَتھ گرس منٛز دٲخل۔ نبی کریم صلی اللہ علیہ وسلم فرمووُکھ، نہ، یہِ چھُ حیاہس خلاف، یہِ چھُ حیاہس خلاف، یہِ چھُ عزتس خلاف، یہِ چھُ شرمہِ خلاف، یہِ شوٗبہِ نہٕ۔ یہِ نکاح کوٚر رٲیِج رسول کریم صلی اللہ علیہ وسلم۔ یہِ نکاح کوٚر نبی علیہ الصلوۃ والسلام پسند پننہِ اُمت خٲطرٕ۔ یہِ نکاحٕچ وتھ چھِ شریعتن یَلہٕ تھٲومٕژ۔ چشمن تہِ حفاظت ییٚمہِ سۭتۍ، عزتس تہِ حفاظت ییٚمہِ سۭتۍ۔ گوٚو، اَسہِ چھِ پہل کرٕنۍ نکاحس منٛز۔ اَسہِ چھُنہٕ زٕہٕنۍ تہِ پنُن جوان ڈِس اپوینٹ کرُن نکاح حوالہٕ۔ ہے، کیٛاہ کرکھ نکاح؟ ہے، وُنہِ چھےٚ عمرٕے چھے نکاح۔ پرٛار سا فی الحال ؤری ژور پانٛژھ نیرِ، یِتھ پٲٹھۍ ییٚتہِ عموٗمی طور وننہٕ چھُ یِوان۔ پتہٕ چھُ یہِ جوان بِچور مُختٔلِف گِردِ آبس منٛز ہٮ۪نہٕ یِوان تہٕ پتہٕ چھُ مول تہِ لگان مُصیٖبتس تہٕ موج تہِ لگان مُصیٖبتس۔ پتہٕ چھِ یہِ کوٗر مُختٔلِف گِردِ آبس منٛز ہٮ۪نہٕ یِوان، پتہٕ چھُ مول دپان، وۄنۍ گوٚژھ یہِ نار ژھٮ۪تہٕ گژھُن، موج دپان، یہِ نار گوٚژھ ژھٮ۪تہٕ گژھُن، یہِ چھُ پتہٕ یہِ نار ژھٮ۪تہٕ گژھان، یہِ چھُ پتہٕ ژھٮ۪تہٕ گژھان، مگر تبٲہی تہٕ بربٲدی، تبٲہی تہٕ بربٲدی۔ نکاحٕچ وتھ چھِ اسلامن یَلہٕ تھٲومٕژ۔ نکاح کٔرِو پسند پننٮ۪ن جوانن ہٕنٛدِ خٲطرٕ، پننٮ۪ن بچین ہٕنٛدِ خٲطرٕ۔ نکاح کٔرِو پسند۔ علی رضی اللہ تعالیٰ عنہ چھُ کران بیان، دپان، مےٚ کٔر نبی اکرم صلی اللہ علیہ وسلمو کینٛہہ نصیحت۔ تتھ نصیحتس منٛز ٲس اکھ نصیحت یہِ تہِ، میانہِ گوٚبرٕ، یُتھُے بچہٕ آسی بالغ گژھان، کوٗر یا لڑکہٕ آسی بالغ گژھان، یُتھُے یِہنٛدِ رشتہٕ خٲطرٕ آسی پیغام یِوان، اتھ اندر ٲسۍ زِ کران جلدی۔ یعنی یُتھُے یِہنٛدِ رشتُک پیغام آسی یِوان، یِہنٛدِ نکاحُک آسی پیغام یِوان، پرٛاران ٲسۍ زِ نہٕ، بہتریٖن رشتُک انتخاب کٔرِتھ ٲسۍ زِ پننہِ کورِ یا پننِس لڑکس نکاح ٲسۍ زِ کران۔ أسۍ چھِ ژھانڈان ییٚتہِ۔ ییٚتہِ چھُ کورِ مول دِوان گۄڈٕ وۄنۍ گام پتہٕ گام، بہٕ ہسا کرٕ ہا کورِ، مگر لڑکہٕ گژھِ مُلٲزِم آسُن۔ یہِ چھُ وۄنۍ دِوان۔ ییٚتہِ چھُ لڑکہٕ، یہِ حظ لڑکہٕ مول تہِ، گوٚبرٕ مول تہِ، سُہ تہِ چھُ آسان ژھانڈان، اَسہِ ہسا اوس ڈاکٹر صٲبس رشتہٕ کرُن، مگر کوٗر گٔژھ ڈاکٹرٕے آسٕنۍ۔ اَسہِ ہسا اوس ماسٹر جی یس نکاح کرُن، کوٗر تہِ گٔژھ مُلٲزمٕے، یہِ گٔژھ ماسٹرٕے آسٕنۍ۔ یہِ شوٗبہِ ہا تیٚلہِ، نتہٕ شوٗبہِ نہٕ۔ أسۍ چھِ پرٛاران۔ یہِ چھُنہٕ صحیح طریٖقہٕ۔ اَوَے چھِو تُہۍ وٕچھان سٲنِس معاشرس منٛز بے حیٲیی عام، بے شرمی عام، بدکٲری عام۔ بے حیٲیی عام۔ تُہۍ وٕچھِو، بازرن منٛز چھُ نیرُن بنان، سکوٗلن، کالجن، یونیورسٹین منٛز یِم تربیت گاہ ٲسۍ سٲنۍ، ییٚتہِ تربیت گژھان ٲس، ییٚتہِ سون مستقبل بنان اوس، سُہ تہِ چھُنہٕ وٕنکیٚس محفوٗظ۔ تتہِ تہِ چھُ وٕنکیٚس کردارس، حیاہس جنازٕ درٛامُت۔ بہتر تہٕ افضل چھُ یی، بچہٕ گوٚو بالغ، أمۍ سٕنٛدِ نکاحُک کرو فوری طور سنٛز۔ اور اتھ سلسلس منٛز کرو نہٕ کُنہِ تہِ قٕسمُک کانٛہہ دقیقہ فروگذاشت، بالکل کرو نہٕ اتھ اندر دقیقہ فروگذاشت۔ مول گژھِ امہِ اعتبار حساس آسُن، موج گژھِ امہِ اعتبار حساس۔ شریعت چھُ اَسہِ یی تعلیٖم دِوان۔ اتھ سۭتۍ سۭتۍ چھُ شریعت یہِ تہِ تعلیٖم دِوان۔ شریعت چھُ دپان، ییٚلہِ نکاح کرُن آسہِ، امہِ خٲطرٕ گژھِ دیٖندار انتخاب گژھُن۔ دیٖندار انتخاب گژھِ امہِ خٲطرٕ گژھُن۔ لڑکہٕ گژھِ دیٖندار آسُن، کوٗر گژھِ دیٖندار آسٕنۍ۔ امہِ خٲطرٕ گژھِ دۄنوٕنی طرفو دیٖندار سُنٛد انتخاب گژھُن۔ مگر سٲنِس زمانس منٛز چھُ مُلٲزِم ژھانڈنہٕ یِوان، سٲنِس زمانس منٛز چھُ تاجرس ترجیح دِنہٕ یِوان، سٲنِس زمانس منٛز چھُ بزنس مینس ترجیح دِنہٕ یِوان۔ اگر وننہٕ یی کورِ مٲلِس، لڑکہٕ چھُے دیٖندار، سُہ چھُے فلٲنۍ مسجد ہُنٛد امام، سُہ چھُے فلٲنۍ مسجد اندر جمعہ پرناوان۔ کورِ مول ییٚلہِ یُتُے چھُ بوزان، سُہ چھُنہٕ گژھان پننہِ کورِ اتٮ۪ن رشتہٕ کرنس تیار۔ أسے مسلمٲنی ہُنٛد دعویٰ کران، أسے محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اُمتی آسنُک دعویٰ کران۔ یہِ دعویٰ چھِ تیٚلہِ صرف دعویٰہس تامٕے محدوٗد۔ اسے بیان آو کرنہٕ، تُہۍ دیٖزیو دیٖندٲری ترجیح، تُہۍ دیٖزیو دیٖندارس ترجیح، نماز گُزارس ترجیح، زکوٰۃ دِنہٕ وٲلِس ترجیح، تُہۍ دیٖزیو پوٚز ونن وٲلِس ترجیح، تُہۍ دیٖزیو ییٚمِس اخلاق رٕتۍ آسن، تٔمۍ سٕنٛدٮ۪ن اخلاقن دیٖزیو ترجیح، ییٚمِس وصف رٕتۍ آسن، تٔمۍ سٕنٛدٮ۪ن رٕتٮ۪ن وصفن دیٖزیو ترجیح۔ ییٚتہِ چھِ ترجیح دِنہٕ یِوان مُلازمتس، ییٚتہِ چھُ ترجیح دِنہٕ یِوان بزنسس۔ واللہ چھُسو ونان میانیو بڈگام کیو مسلمانو، مختلف علاقہ جاتو پٮ۪ٹھ چھِ پنٕنۍ مسلمان بٲے کران فون، مختلف علاقہ جات کران پنٕنۍ مسلمان بٲے، دپان، ہتہٕ حظ، أسۍ حظ چھِ نماز تہِ پران، اسہِ حظ ادارن منٛز تہِ پوٚرمُت، أسۍ حظ پننِس علاقس منٛز دینی کٲم تہِ کران، تبلیغی کٲم تہِ کران، مگر اسہِ کیٛاہ حظ نکاحس منٛز اڑچن یِوان؟ اسہِ چھِ تَس سُہ نکاح کرنہٕ خٲطرٕ تیار گژھان، اسہِ چھُ رشتہٕ دِنہٕ خٲطرٕ تیار گژھان کٕہٕنۍ۔ اسلامن ووٚن اسہِ نکاحس پٮ۪ٹھ دِیِو زور، سۭتی ووٚنُن، یُتھُے نکاح کٔرِو، اتھ منٛز گژھِ دیندار سُنٛد انتخاب۔ أسۍ چھِنہٕ دیندار تھاوان بالایہِ طاق، أسۍ چھِنہٕ ژھانڈان کُس؟ أسۍ چھِنہٕ ژھانڈان مُلٲزِم، بزنس مین، پتہٕ سُہ ابزور کُن آسہِ نہٕ، جعل ساز کُن آسہِ نہٕ، دھوکہٕ باز کُن آسہِ نہٕ، سُہ ڈرگ ایڈکٹ کُن آسہِ نہٕ، سُہ سگریٹ چٮ۪نہٕ وول کُن آسہِ نہٕ، سُہ شراب چٮ۪نہٕ وول کُن آسہِ نہٕ، مگر اسہِ گژھِ کورِ مُلٲزِم، ٹھاٹھ باٹھ گژھِ اسہِ برابر روزٕنۍ۔ اسہِ گژھِ ٹھاٹھ باٹھ علاقس منٛز برابر روزٕنۍ، لڑکہٕ دیندار ٲسۍتن یا نتہٕ ٲسۍتن۔ عزیز مسلمانو، اسلام چھُ اسہِ نکاحس پٮ۪ٹھ زور دِوان۔ اسلام چھُ اسہِ سۭتی یہِ تہِ ونان، دیندار سُنٛد کٔرِو انتخاب، دیندار گژھِ کوٗر آسٕنۍ، دیندار گژھِ لڑکہٕ آسُن۔ اتھ سلسلس اندر گژھو نہٕ أسۍ بالکل تہِ کُنہِ قٕسمٕچ کانٛہہ، أسۍ گژھو نہٕ اتھ سلسلس اندر بالکل تہِ کُنہِ قٕسمٕچ کانٛہہ کمزوری ہاوٕنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ چونکہ مہمان پرٛارے طویل مدت ہٮ۪تھ، اصل چھُ سفر اسہِ واریاہ زیادٕ طویل۔ یور یِوان یِوان چھِ قریباً أسۍ 2.25 گھنٹہٕ لگان۔ تہٕ پننٮ۪ن محترمن سۭتۍ کوٚر مےٚ امہِ برونٛہٕے یہِ کتھ، کٔر مےٚ تِمن عرض کہِ حالات کیٛاہ ٲسۍ تہٕ کیٛاہ چیٖز پیش نظر تھٲوِتھ گوٚو تھوڑا دیری یتھ نکاحس اندر۔ تہٕ بہٕ چھُس انتہٲیی پننِس بٲیِس محترم ارشاد احمد خان صٲبس معٲفی منٛگان، بیٚیہِ تۄہہِ سارنٕے مہمانن۔ بہٕ چھُس تۄہہِ، اگر میانہِ سۭتۍ تکلیف آسہِ گوٚمُت، تہٕ مےٚ دیٖزیو معٲفی۔ اللہ تعالیٰ کٔرِنو پنٕنۍ رٲچھ تہٕ رفاقت۔ دِل اوس یژھان کہِ مزید کرو تۄہہِ سۭتۍ کتھ، مگر حق تہٕ پوٚز چھُ یی، سفر چھُ زیادٕ طویل، لہذا کٔرِتھ سفرٕچ طوالت ملحوظ نظر تھٲوِتھ چھُس نہٕ بہٕ مُنٲسِب سمجھان کینٛہہ کہِ پننہِ کتھِ منٛز دِمو تول۔ مگر یہِ چیٖز ہٮ۪کہٕ بہٕ ؤنِتھ، اگر تُہۍ محترم انشاءاللہ کُنہِ ساتہٕ یژھِو، 10 دۄہہِ، 15 دۄہہِ، 20 دۄہہِ، رٮ۪تۍ، ییٚمہِ ساتہٕ تُہۍ یژھِو مغرب پتہٕ پروگرام کرُن، بہٕ آسہٕ انشاءاللہ حٲضِر۔ تَمہِ ساتہٕ آسہِ نہٕ میانہِ طرفہٕ بالکل انکار کِہیٖنۍ۔ یہِ چھُس بہٕ تۄہہِ ییٚتٮ۪ن ممبرس پٮ۪ٹھ وعدٕ کران، ییٚمہِ ساتہٕ تُہۍ مےٚ بُلٲیِو، بہٕ یِمہٕ انشاءاللہ۔ یُس تۄہہِ ملال آسہِ وٕنکیٚس روٗدمُت، سُہ کرو تَمہِ ساتہٕ۔ اللہ تعالیٰ تھٲینو حفظ و امانس اندر۔ ذہن اوس منتشر، اوس نہٕ ذہنی، یہِ حظ، بالکل تہِ اوس نہٕ ذہن تیار آز تقریر کرنہٕ خٲطرٕ۔ تہٕ چوٗنٛکہِ پننیو محترمو اوس ووٚنمُت، یِمن کریٛاو مےٚ اصرار، اگر گژھِ أتی کانٛہہ تۄہہِ پنُن ساتھی یُس ہیٚکہِ یہِ ذمہ دٲری نکھٕ وٲلِتھ، تہٕ تُہۍ وٲلِو پننہِ طرفہٕ ذمہ دٲری نکھٕ۔ دعوت تُہنٛز چھِ قبوٗل، تہٕ مےٚ چھِ پنٕنۍ کینٛہہ مجبوٗریات، پنٕنۍ مصروٗفیات، مگر محترمو مون نہٕ۔ تہٕ یہِ چھُ خلوٗص تہٕ محبت یِہُنٛد، أسۍ کیٛاہ ہٮ۪کو یِمن اتھ محبتس پٮ۪ٹھ دِتھ؟ اللہ تعالیٰ دِنکھ اجرِ عظیٖم۔ یِتھ پٲٹھۍ زن تُہۍ سٲری چھِو زانان، از اوس 3 ستمبر 2023، از چھُ 18 چھُ از صفر۔ کُنہٕ وُہ اوسا؟ کینٛہہ چھُنہٕ۔ 19 صفر 1445 ہجری، تہٕ بیٚیہِ اوس 3 ستمبر، تہٕ یُس زن یہِ مجلس نکاح سپٕز منعقد، یہِ سپٕز جامع اہل حدیث، کیٛاہ چھِ یَتھ نارورہ بیٖروہس اندر سپٕز یہِ منعقد۔ اتھ اندر اوس سون ناکحہ ارشاد احمد خان تہٕ غلام احمد خان، یِم زن ضروٗٹو بیٖروہس اندر چھِ روزان۔ تی حض؟ یِم یِمن شاہد ٲسۍ، وکیل سٕنٛز ٲس نہٕ یِمن ضروٗرت کِہیٖنۍ، کیٛازِ اَسہِ چھُ نکاح اصالت۔ یِمن ٲسۍ شاہد سۭتۍ بشیر احمد خان، عبدالصمد خان، یِم تہِ چھِ أتھۍ بستی اندر روزان، محمد کمال لون، غلام رسول لون، یِم چھِ وارہ گام بیٖروہس اندر روزان۔ یۄس سٲنۍ ہمشیر ٲس آصفہ اختر، دختر خضر محمد گنایی، یِم چھِ ناروارہ بیٖروہس اندر روزان۔ سانہِ ہمشیر سٕنٛدِ طرفہٕ یِم ولی محترم ٲسۍ، تِم ٲسۍ تِہنٛدۍ والد محترم خضر محمد گنایی تہٕ ولد محمد سبحان گنایی، یِم تہِ چھِ ناروارہس اندر روزان۔ تہٕ یِم زن ولی محترم شاہد ٲسۍ، شاہد اول محمد اشرف گنایی ولد خضر محمد گنایی، تہٕ یِم واتن پِتٕر شاید سانہِ ہمشیرس، بوے حض، اچھا، یِم واتن برادر سانہِ ہمشیرس، تہٕ یِم تہِ چھِ ناروارہس اندر روزان۔ تہٕ امہِ پتہٕ چھُ بیاکھ شاہد ثانی عبداللطیف گنایی ولد خضر محمد گنایی، یِم تہِ واتنس برادر، یِم تہِ واتنس برادر، یِم تہِ چھِ ناروارہ بیٖروہس اندر روزان۔ الحمدللہ، مےٚ باسان طویل مدت بعد دوٚپ مےٚ اکھ نکاح سُہ، یتھ منٛز ولی تہٕ شاہد چھِ پننی یوت۔ نتہٕ چھُ ولی چھُ ییٚتہِ ضروٗری مام، اگر مول زِندٕ تہِ آسہِ، مگر مامس مانن نہٕ، یہِ چھُ مامس روٗدمُت بارِ۔ ٹھیٖک چھا؟ ولی چھِ أسۍ وَنان سرپرستس۔ اصل چھُ الاقرب فالاقرب۔ انسانس کُس چھُ ساروی کھۄتہٕ زیادٕ قریب آسان دُنیٲوی رشتو منٛز؟ سُہ گوٚو پنُن مول۔ تہٕ اگر مول چھُ زِندٕ، تیٚلہِ چھُ ولایتُک حق آسان گۄڈٕ مٲلِس۔ اگر نہٕ مول آسہِ زِندٕ، تیٚلہِ چھُ پِترس۔ کیازِ نبی کریم صلی اللہ علیہ وسلم فرمو، العم الوالد۔ فرموکھ پِتُر گوٚو، یہِ ووٚنُکھ نہٕ کینٛہہ پِتُر چھُ بمثل مول، نہ، فرموکھ پِتُر چھُ مول۔ مگر اَسہِ چھُ پِتُر ساروی کھۄتہٕ بوٚڑ دُشمن۔ یُتھ دُشمن چھُنہٕ شیطان تہِ باسان کِہیٖنۍ، ییٚمِس قرآنن ووٚن عدو مبین، یہِ چھُ ساروی کھۄتہٕ نوٚن دُشمن۔ پِتُر چھُ اَسہِ ساروی کھۄتہٕ بوٚڑ دُشمن۔ مگر رسول کریم علیہ السلام فرمو، العم الوالد۔ اکھ گوٚو ہے، یہِ چھُ بالکل والد صٲبٕنۍ پٲٹھۍ۔ نہ، فرموکھ، یہِ چھُ بالکل کیٛاہ؟ یہِ چھُ مول۔ پِتُر چھُ، تَمہِ پتہٕ چھُ پِتُر، یِتھَے پٲٹھۍ چھُ پتہٕ مام، یُس پتہٕ یوٗتاہ قریب رشتہٕ آسہِ، سُہ ہیٚکہِ ولایتٕچ ذمہٕ دٲری قبوٗل۔ بیٚیہِ چھِ بارٕنۍ شاہد، الحمدللہ۔ واریاہ زیادٕ گوس بہٕ خۄش، اللہ تعالیٰ تھٲینو پننِس حفاظتس اندر۔ طویل مدت بعد کوٚر نہٕ مےٚ عرض۔ تہٕ یہِ چھُ شاید گۄڈٕنیُک نکاح سُہ۔ یہِ چھُ گۄڈٕنیُک نکاح یتھ منٛز مےٚ صرف وٕچھ برادر تہٕ بیٚیہِ والد محترم۔ یِمن چھُس بہٕ گۄڈٕ مبارک پیش کران، اللہ تعالیٰ تھٲینکھ سلامتی اندر۔ تہٕ یِم زن خضر محمد گنایی چھِ، ولد محمد سبحان گنایی، یِم گژھن کھڑا۔ یِم چھا موجود اَسہِ ییٚتی مجلس منٛز؟ گژھن کھڑا۔ پننِس گرامی قدرس چھُس بہٕ پرژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ آصفہ اختر، دختر خضر محمد گنایی، یِم ناروارہ بیٖروہس اندر روزان، یِہُنٛد نکاح زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ۔ ارشاد احمد خان ولد غلام محمد خان، یِم ژروٹا بیٖروہس اندر روزان، بعوض مہر 255,391۔ یہِ چھُ، اتھ پٮ۪ٹھ چھُ اَسہِ 50,000 نقدی تہٕ باقٕے چھُ سورُے بصورت زیورات۔ یہِ چھُ یِمو ادا کوٚرمُت۔ تُہۍ چھِوا بخشان حض؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ محمد اشرف گنایی، عبداللطیف گنایی صٲب، تُہۍ گٔژھِو دۄشوَے کھڑا۔ تُہۍ چھِوا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھِوا شاہد اتھ پٮ۪ٹھ؟ تُہۍ چھِوا شاہد اتھ پٮ۪ٹھ؟ الحمدللہ۔ یِم زن سٲنۍ ناکحہ چھِ برادر ارشاد احمد خان ولد غلام احمد خان، یِم ژروٹا بیٖروہس اندر روزان۔ پننِس بٲیِس چھُس بہٕ پرژھُن یژھان اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، آصفہ اختر، دختر خضر محمد گنایی، یِم ناروارہ بیٖروہس اندر روزان، یِہُنٛد نکاح زوجیت آو تُہنٛدِس زوجیتس اندر بخشنہٕ، بعوض مہر 255,391، 50,000 نقدی، باقٕے سورُے زیورات یُس تۄہہِ وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ بشیر احمد خان، محمد کمال لون صٲب گژھن دۄشوے کھڑا۔ موجود چھا مجلس اندر؟ موجود چھا؟ پتہٕ ونہٕ بہٕ تۄہہِ اکہِ دۄہ کیٛاہ اوس کۄلگامِس معاملہٕ۔ تُہۍ چھا شاہد اتھ پٮ۪ٹھ؟ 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 الحمدللہ۔ بارک اللہ لک وبارک علیک وجمع بينكما في خير۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ ربس کرو دعا، اے سانہِ پروردگار، یُس یہِ میون برادر چھُ، ییٚمِس میانہِ ہمشیرس سۭتۍ نکاح طے سپُد، اے پروردگارا، اتھ نکاحس منٛز کر خٲر تہٕ برکت عطا۔ یِنہٕ واجنہِ زندگی منٛز تھاوُن یہِ میون بوے تہٕ میٲنۍ یہِ بیٚنہِ خوش تہٕ خۄشحال، سکوٗنٕچ زندگی کرُکھ عطا، اطمینانٕچ زندگی کرُکھ عطا، کرُکھ پننہِ ڈیرس سۭتۍ، پننِسٕے گرس منٛز کرُکھ آباد۔ یہِ چھُ مولٕے زانان أمِس کورِ ہٕنٛز قدر کیٛاہ چھِ آسان۔ بہٕ کرٕ پننِس بٲیِس عرض، بیٚیہِ یِم یِمن سۭتۍ آسن، اگر یِمن والدِ محترم چھا یِمن سۭتۍ؟ اگر یِمن والدِ محترم کتہِ چھِ؟ یِمن کرٕ بہٕ گۄڈٕ یہِ عرض، بہٕ کرٕ یِمن عرض کہِ تۄہہِ نیٖوٕ یہِ کوٗر زٲنِتھ، أمِس کٔرۍزیو کورِ ہٕنٛز قدر۔ تُہۍ ٲسِو پانہٕ تہِ کورِ مٲلۍ، لہذا کٔرِتھ کٔرۍزیوس کورِ ہٕنٛز قدر۔ اکثر چھُ وٕچھنہٕ یِوان یِمن کورٮ۪ن سۭتۍ زیادتی گژھان۔ ٹھیٖک چھا؟ یہِ چھُ مولٕے زانان أمِس کورِ ہٕنٛز قدر، کوٗر کیٛاہ چھِ۔ رسول کریم صلی اللہ علیہ وسلم اوس عربہٕ کِس معاشرس منٛز یہِ اعلان کران، یتھ معاشرس منٛز یہِ اعلان کرنُے جُرم اوس۔ لوٗکو، کورٮ۪ن کٔرِو عزت تہٕ قدر۔ کورِ مول چھُ محمد رسول اللہ۔ یہِ اوس بوٚڑ اعلان اتھ معاشرس۔ اتھ سوسایٹی منٛز اوس نہٕ یہِ اعلان لۄکُٹ کرُن، یہِ اوس مترادف جنگ یہِ اعلان۔ مگر نبی علیہ السلام ٲسۍ ونان، أسۍ چھِو کورِ مٲلۍ، کورٮ۪ن کٔرۍزیو قدر، أمِس میانہِ بیٚنہِ کٔرۍزیو قدر۔ بہٕ چھُس پننِس بٲیِس تہِ ونان، یہِ تھٲیزٮ۪ن خۄش تہٕ خۄشحال۔ ژےٚ چھِ ذمہٕ دٲری أمۍ سٕنٛدِ نان و نفقٕچ، أمۍ سٕنٛدِ عزتٕچ، أمِس کٔرۍزِ عزت تہٕ احترام، أمِس سۭتۍ ورتٲوزِ شفقت، أمِس سۭتۍ ورتٲوزِ محبت۔ أمۍ ترٛوو پنُن علاقہٕ، پنُن رشتہٕ، پنُن مول، پنٕنۍ بٲے، پننہِ بیٚنہِ، پنٕنۍ موج، پنُن یہِ سورُے علاقہٕ، یتھ علاقس منٛز أمۍ 20-25 ؤری آسن دِتمٕتۍ، یا 22، 23، 24، کٔژ ؤری آسن دِتمٕتۍ، یہِ سورُے چھُ ذہنس اندر تھاوُن۔ یِمن سۭتۍ چھُ احسان معاملہٕ کرُن۔ نبی علیہ السلام فرمو، بہتر چھُ تۄہہِ منٛز سُہ یُس گرٕ والٮ۪ن ہٕنٛدِس حقس منٛز بہتر۔ میانہِ بایی، بہتر روٗزِ پننہِ گرٕ واجنہِ سۭتۍ۔ اللہ تعالیٰ تھٲینو خۄش تہٕ خۄشحال۔ یِم تُہنٛدِ بطنہٕ اولاد یِن، تِمن بنٲیِو رب صالح اولاد۔ یِم میانہِ بیٚنہِ مٲنٛزِ اتھ دٲرِتھ گرن اندر، رۄبا تِمن سوز دیندار خریدار، دین پسند خریدار۔ کرُکھ تِم میانہِ بیٚنہِ تہِ آباد، کرُن یہِ جماعت آباد، حاضرین آباد، غایبین آباد۔ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ ژیر تام روٗزمٕتۍ بیدار، یِمن تہِ کر پنٕنۍ حفاظت۔ یِم بناوُکھ پننٮ۪ن والدینن ہٕنٛدٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ یِم میٲنۍ بٲے، دٔچھِنۍ کھووُر، پنٕنۍ بُزرگ، یار دوست، اللہ تعالیٰ کٔرِنو رٲچھ تہٕ رفاقت تۄہہِ سارنٕے۔ یتھ تُہنٛدِس صبرس چھُس بہٕ سلام پیش کران۔ شاید چھُ یہِ گۄڈٕنیُک موقعہٕ کہِ مہرازٕے پرٛاریو مولویَس، نتہٕ چھُ مولوی صٲبس پٮ۪وان واریاہ پرٛارُن مہرازن، چھُنہ؟ اللہ تعالیٰ کٔرِنو حفاظت۔ اگر تکلیف آسہِ گوٚمُت، تَمہِ خٲطرٕ معٲفی۔ بہٕ اوسُس عرض کران، أسۍ چھِنہ اکثر یہِ مام تھاوان نہ، مام چھُ ییٚتہِ ؤلی ضروٗری، چھُنہ؟ أسۍ چھِ اَکہِ دۄہ کۄلگامہِ نِکاحس، اَتہِ اوسُکھ مام تھوٚمُت ؤلی۔ یُتھُے أسۍ مسجد منٛز خطبہٕ ہیوٚت شروٗع کرُن، مام ووٚتھ تہٕ گوٚو کۄلگوم گرٕ واپس۔ یُتھُے أسۍ ایجاب قبوٗل کوٚر، أسۍ چھِنہٕ ژھانڈان ؤلی، ؤلی چھُنہٕ اَتہِ موٗجوٗد۔ أمِس کوٚرُکھ فون، "ہتا ژٕ کَتہِ؟" دوٚپُن، "نہ حظ، مےٚ گٲڑۍ تَمے ساتہٕ رٔٹ، یہِ ووت نہٕ گرٕ۔" بہرحال، اللہ تعالیٰ تھٲینو سلامت، رۄب کٔرِنو رٲچھ رفاقت۔